خُمُس کٕمَن چیٖزَن پٮ۪ٹھ چھُنہٕ وٲجِب کِہیٖنۍ تہِ نہٕ؟ ؤلِو زانو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کینٛژن چیٖزن پٮ۪ٹھ چھُ اَسہِ خُمُس وٲجِب گژھان، یِم اَسہِ پتھ کُنتھ عرض کٔرمٕتۍ چھِ۔ ولی کینٛہہ چیٖز چھِ تِم، یِمن پٮ۪ٹھ نہٕ أکِس اِنسانس خُمُس وٲجِب چھِ گژھان کِہیٖنۍ تہِ نہٕ۔ یِمو منٛز گۄڈٕنیُک چھُ ارث۔ ارث چاہے مال ٲسۍتن، جایداد ٲسۍتن، زٔمیٖن ٲسۍتن، اَتھ پٮ۪ٹھ چھُنہٕ خُمُس وٲجِب گژھان کِہیٖنۍ تہِ نہٕ۔ اما اگر ارث تجارت کِنۍ یا تہٕ باقٕے یی تھاونہٕ، اَمہِ پتن اَتھ یُس فٲیدٕ یِیہِ، سُہ ؤری کِس اینڈس تامَتھ تَمہِ منٛز کینٛہہ بچہِ، اَتھ پٮ۪ٹھ چھُ خُمُس وٲجِب گژھان۔ دوٚیِم، زنانن خٲطرٕ، زنانن یُس مہریہ میلان چھُ مردٕ سٕنٛدِ طرفہٕ، سُہ اگر یِمن بچت روزِ، اَتھ پٮ۪ٹھ تہِ چھُنہٕ خُمُس وٲجِب گژھان کِہیٖنۍ۔ ترٛیٚیِم، اگر کٲنٛسہِ ہدیہِ یی دِنہٕ، اَتھ ہدیَس پٮ۪ٹھ تہِ چھُنہٕ خُمُس وٲجِب گژھان کِہیٖنۍ تہِ نہٕ، چاہے سُہ پتہٕ مال ٲسۍتن یا کانٛہہ چیٖز ٲسۍتن۔ ژوٗرِم، انعاماتن پٮ۪ٹھ تہِ چھُنہٕ خُمُس وٲجِب گژھان کِہیٖنۍ تہِ نہٕ۔ پوٗنٛژِم چیٖز، اگر زٔنۍ پننِس خانٛدارس نِش جُدا آسہِ گٔمٕژ، اَمہِ پتہٕ آسہِ یہِ پانس تہٕ پننِس بچس خٲطرٕ أمِس نِش نفقہ رٹان، اَتھ نفقس پٮ۪ٹھ تہِ چھُنہٕ أمِس خُمُس وٲجِب گژھان کِہیٖنۍ تہِ۔ شیٚیِم چیٖز، اگر کانٛہہ حٲدثہٕ گژھِ، اَتھ حٲدثس منٛز اگر کانٛہہ جُبرانس منٛز أمِس پونٛسہٕ رٹہِ کہِ مےٚ لگن پننہِ گاڑِ ییٖتیٛاہ پونٛسہٕ، یِم پونٛسہٕ دِ سا مےٚ ژٕ، یِم پونٛسہٕ اگر ؤریہِ پتہٕ بچت تہِ روزن، یِمن پونٛسن پٮ۪ٹھ تہِ چھُنہٕ خُمُس وٲجِب گژھان کِہیٖنۍ۔ تہٕ ٲخری چیٖز، یَتھ چیٖزس خُمُس آسہِ آمُت دِنہٕ، اَتھ پٮ۪ٹھ چھُنہٕ دوٚیمہِ لٹہِ خُمُس وٲجِب گژھان۔